آداب۔ EPFO فرد چھُ اکثر پننِس KYC تہٕ پروفائلس منٛز سُدھار خٲطرٕ پریشان آسان۔ EPFOن چھُ وۄنۍ یہِ رد عمل آسان تہٕ آن لاین بنومٕژ۔ وُنیُک تام اوس کُنہِ تہِ تبدیلی موٗجوٗب فردس اکھ خاص فارم برُن تہٕ تتھ پٮ۪ٹھ دستخط کرنٲوِتھ EPFO آفسس منٛز جمع کرُن باقین کاغذن سۭتۍ۔ وۄنۍ چھُ یہِ رد عمل آن لاین بناونہٕ آمٕژ۔ کٲنٛسہِ تہِ فردس ہیٚکہِ یہِ کٲم سٮ۪ٹھاہ آسان بٔنِتھ تہٕ سُہ ہیٚکہِ یہِ گرِ بِہتھٕے سارے یِم ضروٗرت پوٗرٕ کٔرِتھ، یِم اوٚتانۍ آفس گٔژھِتھ پوٗرٕ آسہٕ پٮ۪وان کرنہِ۔ EPFOن چھُ یہِ آن لاین بنٲومٕژ تہٕ امہِ خٲطرٕ چھُ وضاحت آمیز سٹینڈرڈ پروسیجر کاغذ جٲری کرنہٕ آمُت۔ ؤلِو أسۍ ونو تۄہہِ کٕمن کاغذن تہٕ کٕمن پیرامیٹرن پٮ۪ٹھ سُدھار خٲطرٕ ہیٚکِو تُہۍ اکی لٹہِ ایپلاے کٔرِتھ۔ یِم چھِ فردٕ سُنٛد ناو، فردٕ سُنٛد جینڈر یعنی جنس، تاریخ پیدائش، مٲلِس یا ماجہِ ہُنٛد ناو، ریلیشن شپ یعنی رشتہٕ، خاندرٕچ صورتِ حال، نوکری منٛز یِنُک صورتِ حال، نوکری ترٛاونٕکۍ وجوہات، نوکری ترٛاونٕچ صورتِ حال، نیشنلٹی یعنی قومیت، آدھار کارڈ تہٕ اتھ سۭتۍ جُڑِتھ باقٕے مسٲیِل۔ ؤلِو وۄنۍ ونو أسۍ تۄہہِ امیُک طریٖقہٕ۔ ساروی برونٛہہ گٔژھِو EPFO web site www.epfindia.gov.in service ٹیبس پٮ۪ٹھ تہٕ کٔرِو کلک۔ کھوورِ کنہِ دِنہٕ آمٕژ خدمت منٛز کٔرِو member UAN on line services پٮ۪ٹھ کلک۔ ممبر پورٹلس پٮ۪ٹھ کھُلہِ بیٛاکھ نوٚو سکرین۔ تتٮ۪تھ کٔرِو ممبر پورٹلس پٮ۪ٹھ کلک تہٕ لاگ اِن مینیج ٹیبس پٮ۪ٹھ گٔژھِو تہٕ جوائنٹ ڈکلیریشنس پٮ۪ٹھ کٔرِو بیٛاکھ کلک۔ وۄنۍ کٔرِو ممبر ID click, یتھ منٛز تُہۍ یژھان چھِو چینج کرٕنۍ۔ فیلڈ تہٕ پیرامیٹر یا یِتھے پٲٹھۍ قومیت کٔرِو سلیکٹ۔ کُنہِ تہِ تبدیلی خٲطرٕ ماننہٕ آمٕتۍ کاغذاتن ہُنٛد فہرست چھُ سکرینس پٮ۪ٹھ یِوان ہاونہٕ۔ یہِ لسٹ ہیٚکِو تُہۍ ڈسکرپشن باکسس منٛز تہِ وٕچھِتھ۔ ضروٗری کاغذات کٔرِو اپلوڈ تہٕ سبمٹ باکسس پٮ۪ٹھ کٔرِو کلک۔ یہِ کٔرِتھ گژھِ تُہُنٛد درخواست ایمپلائر لاگ اِنس منٛز۔ ایمپلائرس چھُ ایمپلائر لاگ اِنس منٛز گژھُن تہٕ تٔمِس چھُ ممبر ٹیبس منٛز گٔژھِتھ جوائنٹ ڈکلیریشن درخواستس پٮ۪ٹھ کلک کرُن۔ یہِ کرنہٕ سۭتۍ یِن تِم سارے پینڈنگ درخواست سکرینس پٮ۪ٹھ بوزنہٕ۔ اکھ ایمپلائر ہیٚکہِ کاغذات چیک کٔرِتھ، ریکویسٹ وٕچھِتھ تہٕ تٔمِس چھُ حق بنان سُہ ہیٚکہِ تِم اپروو کٔرِتھ یا ریجیکٹ کٔرِتھ۔ اپروو گٔژھِتھ یِن یِم سارے ریکویسٹ EPFO دفترس منٛز خاص ڈیوٹی پٮ۪ٹھ حٲضِر افرادن برونٛٹھ کنہِ اپروو کرنہٕ خٲطرٕ سکرینس پٮ۪ٹھ۔ امہِ سۭتۍ گژھن تِم اپروو۔ تہٕ یہِ ٲس زانکٲری جوائنٹ ڈکلیریشنس پٮ۪ٹھ۔ اُمید چھِ کہِ تُہۍ ہیٚکِو یِم سارے سروسز وۄنۍ یِمن سۭتۍ مستفید گٔژھِتھ۔ یِتھی کینٛہہ ویڈیو ہٮ۪تھ یِمو أسۍ بیٚیہِ تۄہہِ برونٛہہ کنہِ۔ اُمید چھِ کہِ تُہۍ کٔرِو پسند تہٕ بیٚیہِ کٔرۍزیو سۭتۍ سۭتۍ شیئر تہِ، تاکہِ باقین تام تہِ واتہِ امہِ سکیٖم ہُنٛد فٲیدٕ۔ بِہِو خۄدایس حوالہٕ۔ جے ہند۔